السلام عليكم ورحمة الله. بسم الله، الصلاة والسلام على رسول الله. وبعد، أشنو الكتاب؟ الفقه الميسر في ضوء الكتاب والسنة. يم كتاب ما شيء سيرب في كل أسرة بارون يتمد أشي النكاح والطلاق يم موضوعات بارون أريشو كتاب من بيج نمبر 291 اور كتاب اعتبار شي درس تاسع نيم درس شكر بيان ويشتمل على احد عشر ابواب بابا يوزن اي سي نيم چاپٹر شو يتمن زين اي سي يعني اصل شي يونت يونت نمبر 9 اتمن زين پات اي سي كه أبواب 11 chapters اور اتھا صرف تعلق نکاح تو طلاق سے الباب الاول یس وائن گڈنیو چیپٹر چھو فی النکاح وفیہ مسائل سو چھو نکاح کے بارے سے اندر اور تات متعلق کی مسائل گویا اتھ من چھ صرف پرن فقہ الاسرہ فیملی ریلیٹڈ ایشوز فیملی ریلیٹڈ مسائل اچھے سے ونائیں فک معاملات کی کلیئر تو فک معاملات من بیو تھی تو فک معاملات من نکاح تھی طلاق تھی وغیرہ مگر اس کیا پرواہ تھے اس وقت صرف فک الاسرہ المسألة الاولى ات من کیا پرواہ اسی تعریف النکاح نکاح کت چھ ونان وعدلۃ مشروعیتہ یا وعدلۃ مشروعیتہ ات یم زن جواز چھ دلائل چھ نکاحس یم زن جائز آسنے چھ دلائل مشروع ای الجواز اولا تعریف النکاح تعریف النکاح نکاح کت ونو اسی اور یہ کتاب چھنا یہ چھ لیکھت نیبر کنیت نخبت من العلماء الاعداد نخبت من العلماء یہ چھنا کونسی ایک آخر لیش مز نخبہ گئی پک کرن چوز کرن یہ چھ مختلف علماء نیون دیمو جمع کرمتن لہذا اولا کیا پارو ایسا اتمن زنوائی نکھش تحریف نکاح کچھ ونن ان نکاح لغتن عربی زبان مز کچھ ونن نکاح الزم زاد ميم الزم والجمع والتداخل كز لفظ اي تر كيا كيا الزم زم كثرن رلامس اگر مي شيتن گلاس اتمن چ اب مترو اتمس خند يكوت گو خند يگو ابزرب كثمن ابس مس گو اسون ابزرب گسون زم گسون رلون ول جم جم کیا گو جیم میم عین جمع کرن یک یک کرن و تداخل دخل گو داخل داخل ہونا چھنا تداخل گو داخل کرنا باب تفاعل تداخل یعنی ییٚلہِ اکھ چیٖز یی نہ بیٚکِس چیٖزَس منٛز دٲخل کرنہٕ اَتھ کیاہ چھِ أسۍ وَنان تداخل تَتھ کیاہ چھِ أسۍ وَنان تداخل اکھ چیٖز کَرُن بیٚکِس چیٖزَس منٛز جیسے اَتھ دیکھے مےٚ چھِ ییٚتہِ اَتھٕ زٕ چھِنہ بہٕ رَلاونَم أنٛگجہِ کِتھ پٲٹھۍ یِتھ پٲٹھۍ مےٚ کَمَن منٛز کٔرۍ أنٛگجہِ دٲخل یہِ اَتھٕ یِم چھِ أنٛگجہِ کھوٚر اَتھ چٮ۪ن أنٛگجَن منٛز گوٚو اَتھ کیاہ وَنو تداخل یعنی کانٛہہ چیٖز کُنہِ چیٖزَس سۭتۍ رَلاوُن یہِ کال وَننہٕ چھُ یِوان ماخوٗزُن یہِ ہسا چھُ درٛامُت مِن کَمہِ منٛز تناقحتِل اسجار لفظ آو نہ اَتٮ۪ن نِکاح أسۍ چھِنہ وٕچھان نِکٕچ وٕنکیٚنَس لِٹرل میٖنِنٛگ ڈِکشنٔری میٖنِنٛگ یہِ کَمہِ منٛز چھُ درٛامُت تناقحتِل اسجار تناقحتِل اسجار اِزا انضم بعضُہا الی بعضٍ یہِ کیاہ مطلب گوٚو
ییٚمہِ ساتہٕ باز کُلۍ بازن سۭتۍ چھِنہ رَلان، اَتھ کیاہ چھِ أسۍ وَنان عربیَس منٛز، تنا قحتِ الاسجار. اَسہِ وَنو اوٚتام نِکو کِس لغوی ایمانَس منٛز، اَمیُک لغوی ایمانا کیاہ گوٚو؟ رَلُن، ایبزٲرٕو گژھُن، جمع کَرُن، اکھ أکِس منٛز دٲخٕل کَرُن. گوٚو ییٚتٮ۪ن تہِ کیاہ ووٚن اَسہِ؟ ییٚتٮ۪ن چھِ أسۍ وَنان کہِ یہِ ہسا چھُ درٛامُت لفظ کَمہِ منٛز؟ تنا قحتِ الاسجار. تہِ کیاہ مطلب گوٚو؟ اِذا انضم بعضها الى بعض، ییٚمہِ ساتہٕ کیٚنٛہہ کُلۍ أسۍ باقین کُلین سۭتۍ رَلاوو، تہٕ اَتھ چھِ أسۍ وَنان عربیس منٛز تناقحت. او یا چھُ یہِ درٛامُت مِن کمہِ منٛز؟ نکح المطر الارض. اَتہِ وَنان لفظ کیاہ؟ نکح، نکح المطر الارض. تہِ کیاہ مطلب گوٚو؟ اِذا اختلط بثراها، ییٚمہِ ساتہٕ آسمانُک روٗد، بارِش جس کو ہم کہیں گے، ییٚمہِ ساتہٕ یہِ مِٹی جو یۄس میٚژ چھِ اَمہِ چہِ تٔری سۭتۍ رَلہِ، میٚژِ ہِنٛدِ تٔری سۭتۍ ییٚلہِ ییٚلہِ روٗد پیٚیہِ اَمہِ سۭتۍ کیٛاہ گژھِ؟ رَب وَتھِ نا. رَب کیٛاہ چھِ آسان؟ آب پٕلَس سۄیِل. اَتھ کیٛاہ چھِ أسۍ وَنان عربیَس منٛز؟ یہِ رَلیو نا اَتھ منٛز، یہِ گوٚو نا ایبزٲرٕو اَتھ منٛز. اَتھ کیٛاہ چھِ أسۍ وَنان؟ نکح المطر الارض. گوٚو لُغتَن کیٛاہ گوٚو اَمیُک معنی؟ ایبزٲرٕو گژھُن، مِلُن، جمع گژھُن، اکھ أکِس منٛز دٲخٕل گژھُن، لُغتَن نِکُک معنی. وَشَرْعًا، وَشَرْعًا شریعتَس منٛز، شرعی معنی، کیٛازِ یہِ لفظ کیٛاہ چھُ؟ یہِ چھُنہ قرآن و سُنت سۭتۍ ماخوٗز، یہِ ما چھِ محض فَنٕے یوت کیٚنٛہہ، یہِ چھُ قرآن و سُنت منٛز یہِ لفظ آمُت. وَشَرْعًا شریعتَس منٛز کیٛاہ چھِ اَمِچ تعریٖف؟ عقدُن. یہِ چھُ اکھ اکھ لفظ چھُ اَہم، تعریٖف چھِ آسان بَڑٕ اَہم. عقدُن، گۄڈٕ پَرو أسۍ تعریٖف سٲرٕے. یتزمن اباحت الاستمتاع كل من الزوجين بالآخر على الوجه المشروع. تعريف بوزوتي كاش امي تعريف؟ عقد يتزمن إباحة استمتاع كل من الزوجين بالآخر على الوجه المشروع. عقد كاش سنة قلت الله فشاف مدن عقد عين قاب دال عقد جو كونتراكت مہاد بایس تہِ کیاہ چھِ وَنان؟ عقد. کیازِ؟ تِکیازِ سُہ چھُ آسان دۄن پارٹین، کَم سے کَم چھُ آسان دۄن پارٹین درمیان کَنٹریکٹ. گوٚو یَتھ منٛز زٕ پارٹی یا دۄیو کھۄتہٕ زیادٕ آسن، یِم کرن پانہٕ ؤنۍ کانٛہہ عہدو پیمان، ہاں اَتھ کیاہ چھِ أسۍ وَنان عربیس منٛز؟ عقد. مگر یُس یہِ نِکُک عقد یا چھُنا آسان، یہِ چھُ ہُمہِ عقدٕ کھۄتہٕ زیادٕ معنی تھاوان، تِکیازِ یَتھ منٛز چھِ نِکاح، یہِ وٕچھو أسۍ برونٛہہ کُن، یہِ بَنہِ عبادت تہِ، معاملات چھِ بَنان دیٖنَس منٛز عبادات تہِ، ییٚلہِ تِم شرعی طٔریٖقَس پٮ۪ٹھ یِن کَرنہٕ. گوٚو لِہٰذا یہِ چھُنہٕ محض صرف عقدٕے یوت کیٚنٛہہ، یہِ چھِ عبادت تہِ، سُہ پَرو أسۍ برونٛٹھ کُن تہِ اِنشاء اللہ. فِلحال تھٲیِو تُہۍ یاد، عقدُن، عقدُن مطلب وٕچھِو کَنٹریکٹ، کَم سے کَم چھِ یہِ دۄن پارٹِیَن درمیان گژھان اَکھ مہاد، چھُنا گژھان؟ اَتھ منٛز کُس کُس پارٹی آسان؟ ناکہ منقوٗہا، ناکہ مہرازا، منقوٗہا کۄس گٔے؟ مہرٕنۍ. یا أسۍ وَنان کورِ مول تہٕ گوٚبرٕ مول، یِمن دۄن درمیان چھُنہ گژھان یہِ اکھ کَنٹریکٹ گژھان؟ نعم. گوٚو یہِ چھُ آسان عقد. یتزمن اباحتہِ، یُس زَن زٲمِن چھُ، ایبزٲرٕو چھُ کران، متزمن چھُ آسان، اباحا اَمہِ پَتہٕ چھُ مُباہ گژھان، جٲیِز بَنان، استمتاع فٲیدٕ تُلُن. استمتاع کیاہ گوٚو؟ فٲیدٕ تُلُن. کُلُو مِنَس زوجین، دۄشوٕے طرفہٕ، زوج کیاہ چھِ وَنان؟ جورَس. زوجین مُراد گوٚو مہراز تہِ تہٕ مہرٕنۍ، نا کیٛاہ تہِ تہٕ منقوٗہا تہِ. یعنی یہِ چھُ سُہ اکھ کَنٹریکٹ، ییٚمہِ کَنٹریکٹ سۭتۍ یہِ چھُ لٲزِم یِوان، وۄنۍ ہسا چھُ جٲیِز، یِم ہٮ۪کن پانہٕ ؤنۍ اکھ أکِس نِش فٲیدٕ بِلآخر، یِم ہٮ۪کن اکھ أکِس نِش فٲیدٕ وۄنۍ تُلِتھ. یعنی یُس اللہ تعالیٰ نِکاحس مقصد چھُنہ تھوٚمُت اکھ، یِم ہٮ۪کن سُہ مقصد پوٗرٕ، مگر الل وجہل مشروٗع، الل وجہل مشروٗع مطلب الل وجہل مشروٗع، یعنی وۄنۍ بَنے یِمن جوازٕچ دٔلیٖل، یہِ گژھِ نہٕ آسُن، یعنی یہِ گژھِ آسُن جٲیِز، أسۍ چھِنہ تی وَنان؟ اگر کٲنٛسہِ کوٚر اللہ بَچٲیِن کٲنٛسہِ محرمَس سۭتۍ نِکاح، أسۍ وَنو تِمن پَتہٕ کہِ تۄہہِ تہِ ہسا چھُ اِجازت، تُہۍ ہیٚکِو اکھ أکِس نِش فٲیدٕ تُلِتھ، نہ، کیازِ تِہُنٛد نِکاح چھُنہٕ جٲیِز، الل وجہل مشروٗع، کیازِ یہِ کوٚر یِمن منٛز شریعتن، اَتھ دِژ جواز منٛز شرعی طور، اَتھ منٛز آیہِ تمام تِم چیٖز لَبنہٕ یِم شریعتن اَمہِ خٲطرٕ کَنڈِشنٕز چھِ تھٲیمٕتۍ، شروٗط چھِ تھٲیمٕتۍ، اَرکان چھِ تھٲیمٕتۍ،
لہذا أم پتہٕ چھُ گژھان یِمن دۄن زوجینن یعنی مہرازس مہرنہِ نا کیٛاہ تِمن کوٗہس یِم ہٮ۪کن وۄنۍ اکھ أکِس سُہ فٲیدٕ تُلِتھ یُس نِکاح بُنیٲدی مقصد چھُ آسان سا نہ یوٚتام مےٚ وۄنۍ تعٲریٖف آیا سمجھ اَصٕل پٲٹھۍ چلو أسۍ ہٮ۪کو یِتھ پٲٹھۍ تہِ ؤنِتھ یہِ چھُ سُہ اکھ عقد یَتھ منٛز اکھ شوہر اور أمۍ سٕنٛز گرواجن ہر أکِس چھُ پانہٕ ؤنۍ فٲیدٕ تُلنٕچ عباحت تہٕ جٲیِز طٔریٖقہٕ شٲمِل گژھان اکھ چھُ فٲیدٕ جٲیِز یِمن تُلُن وۄنۍ کمہِ طٔریٖقہٕ اللہ وجل مشروٗع جٲیِز طٔریٖقہٕ کانٛہہ کَرِ حرام طٔریٖقہٕ تہِ پوٗرٕ سُہ تہِ کَری آیہِ کَتھ سَمجھن مگر سُہ کیٛاہ آسہِ طٔریٖقہٕ حرام ییٚلہِ أسۍ وَنو اللہ وجل مشروٗع مطلب جٲیِز طٔریٖقہٕ یہِ گژھِ آسُن جٲیِز طٔریٖقہٕ جٲیِز مطلب گوٚو یِہوے یِم اَتھ منٛز اَرکان شروٗط وغیرہ تِم گژھن لَبنہٕ یِنۍ تہٕ برنہٕ برونٛہہ کُن اِنشاء اللہ اَرکان کیاہ چھِ شروٗط کیاہ چھِ وغیرہ تِم چھِ اَمہِ پَتہٕ کَران شیخ ذِکر با عدِلَتُن مشروٗعِیَتُن نِکاح نِکاحَس جٲیِز کَرنٕچ دَلایِل عدِلَتُ مشروٗعِیَتِن نِکاحِ نِکاحَس جٲیِز کَرنٕچ دٔلیٖل یعنی نِکاح کیٛاہ چھُ جٲیِز اَسہِ کۄس دٔلیٖل چھِ أسۍ چھِ وَنان نِکاح کَرُن چھُ جٲیِز الاصلُ فی مشروٗعِیَتِن نِکاح دَپان نِکہٕکِس شرع آسنَس جٲیِز آسنَس یُس اَصٕل چھُ الکِتاب الکِتاب آیہِ القرآن وسُن آیہِ الحدیٖث وَل اِجما اِجما العلما اِجما المُجتحدیٖن لِہذا وٕچھو أسۍ ترٛیشوَے دَلایِل قرآن منٛز کیٛاہ دٔلیٖل چھِ نِکاح کَرنَس حدیٖث منٛز کیٛاہ دٔلیٖل چھِ نِکاح کِس جوازَس اور اِجما کیٛاہ چھُ وَنان اَتھ مُتعلِق فقط دَلا علی مشروٗعِیَتِ نِکاح آیاتُن کثیٖرَتُن نِکاح کِس مشروٗع آسنَس پٮ۪ٹھ چھِ قرآنِ مجیٖد چھِ واریاہ آیات دلالت کَران مِنہا تِمو اَندَر چھِ کینٛہہ گوٚو أمۍ کَرِ نہٕ سارے ذِکِر أمۍ کَرِ زٕے ذِکِر ییٚتٮ۪ن نمبر اَکھ یۄس زَن سورہ نِسٕچ آیت نمبر 3 کیٛاہ فرماو رۄب فَنکِحُوا مَا طَابَ لَکُم مِنَ النِّسَاءِ مَثْنَى وَثُلَاثَ وَرُبَاعَ فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً أَوْ مَا مَلَكَتْ أَيْمَانُكُمْ چھِنا معروٗف یہِ آیتہِ بَینا فَنکِحُوا نِکاح کَر لو تُہۍ کٔرِو نِکاح ما طاب لکم من النساء یِم تۄہہِ خاتوٗنَن اَندَر پَسنٛد چھو اَمہِ برونٛٹھ یُس کَنٹیکٕسٹ چھُ نہ آیتَس تِم چھِ محرمات تِم خاتوٗن یِمن سۭتۍ نِکاح کَرُن چھُ حرام اَمہِ پَتہٕ کیٛاہ ووٚنو رۄبَن یِمو وَرٲے یِم تۄہہِ خاتوٗن وۄنۍ پَسنٛد چھو تِمن سۭتۍ کیٛاہ کٔرِو تُہۍ کٔرِو نِکاح یہِ کَتہِ پٮ۪ٹھ چھِ دٔلیٖل نِکاح کَرُن چھُ جٲیِز مگر اَتہِ چھُنہ فعلہِ اَمر فَن کیٛاہ نکہا ینکہو انقاح یہِ چھُنہ فعلہِ اَمر فَن کیٛاہ مُخاطب یِم حظ یِم سیکنڈ پٔرسَن چھُ یہِ جمع چھُ یہِ آیہِ کَتھ سَمجھن لیکِن أسۍ وٕچھو برونٛٹھ کُن کہِ یہِ چھُنہٕ وجوٗبَس خٲطرٕ کیٚنٛہہ نِکُہ بُنیٲدی اَصٕل حُکُم چھُ یہِ چھُ مُباح یہِ چھُ جٲیِز یہِ چھُ جٲیِز مگر کُنہِ ساتَن بَنہِ واجِب کُنہِ ساتہٕ بَنہِ حرام تہِ کُنہِ ساتہٕ بَنہِ مُستحب تہِ تَرا فِکرِ ییٚتٮ۪ن یُس یہِ اِن فَن کیٛاہ چھُ یہِ چھُ لِل اِستِحباب مُستحب یہِ چھُنہٕ لِل اَمر فَن کیٛاہ ما طاب لکم من النساء تُہۍ کٔرِو تِمن خاتوٗنَس سۭتۍ نِکاح یِم تۄہہِ پَسنٛد چھو مَثنا شروٗعات کَتہِ پٮ۪ٹھ کٔر رۄبَن دۄیو پٮ۪ٹھ وصوٗلا سا نَتہٕ وَرُبا نَتہٕ ژور فَیِن خِفْتُم اگر تۄہہِ مےٚ خوف چھُ اللہ تعدِلُ تُہۍ ہیٚکِو نہٕ یِمن ژورَن درمیان عدل کٔرِتھ فَواحِدَتَن تیٚلہِ کٔژ گٔے کَرنہِ گوٚو اَکھ چھُ لاسٹُک اوپشَن کَمزور مَرٕد گوٚو سُہ یُس اَکھ کَرِ نِکاح طاقتوَر مَرٕد گوٚو سُہ یُس ژور نِکاح کَرِ سُہ گوٚو بہادُر گوٚو نہٕ گۄڈٕ اَنو وَنہٕ زٕ پَتہٕ ترٛےٚ پَتہٕ ژور لاسٹ چھُ تھاوان ییٚلہِ عدل کٔرِتھ تیٚلہِ کٔژ گٔے تھکُن اَو ما مَلکھت ایمانُکُم یا گٔے لونلی کَرٕنۍ اگر نہٕ یہِ تہِ آسہِ طاقت تُہۍ ہیٚکِو آزاد خاتوٗن سۭتۍ نِکاح کٔرِتھ تیٚلہِ کٔمِس سۭتۍ کٔرِو یِم زَن کنیٖز آسہٕ آسان غلام آسہٕ آسان لونڈی آسہٕ آسان تیٚلہِ کٔرِو تِمن سۭتۍ نِکاح یہِ آو سَمجھ اَمہِ منٛز کیٛاہ چھِ اَسہِ دٔلیٖل نِکاح کَرُن چھُ تَتھ چھُ جواز سُہ چھُ شرعی عمل کَتٮ۪ن فَن کیٛاہ ما طاب لکم رۄبَن دیُت نہ اورَے یہِ حُکُم کٔرِو سا نِکاح یِم تۄہہِ خۄش گژھنو تِمن سۭتۍ دوٚیِم دٔلیٖل وَ انکِحُوا الایاما وَ انکِحُوا الایاما
منكم والصالحين من عبادكم وإمائكم اور نکاح کرو الایاما وچو فوٹ نوٹس من الایاما جمع ایم وهو من لا زوج له من الرجال ومن لا زوج له من النساء یہ گو سو مرد یس نہ خاندار نس اور یہ گئی سو زن یس نہ شوہر اس ات ونو اس مجرد کیا ونوس مجرد یعنی انہی کوشر پر کیا ونو لفظ انہی انہرین کیا کریو خاندر انہرین کیا کریو خاندر والصالحين من عبادكم وإمائكم بے کریو پنن غلامن پنن لونڈن تے خاندر مزید حکم آوے کمن کریو خاندر غلامن تے لونڈن تے ایم مت کے شر ریلیٹڈ پوائنٹ انہرین کریو نکاح انہرین کیا کریو نکاح کوئی نکاح کس مشروعیت اس پر دلیل سا یم گئی قرآن مجید من زدالا یہ سورہ نور کی آیت آیت نمبر 32 وَأَحَادِيثٌ كَثِيرَةٌ اور نکاح کس مشروعیتس پر چھ واریہ احادیث منہ یمو اندر کی حدیث کرتے چھ ایک ذکر حدیث ابن مسعود سیدنا عبداللہ ابن مسعود رضی اللہ تعالی عنہ حدیث عن النبی صلی اللہ علیہ وسلم قال کیا فرمو نبی رحمت صلی اللہ علیہ وسلم یا معشر الشباب اے جوان جوان مراد چھ لڑکے ہے کوری تھی جوان یل ونا اسی یہ مراد لڑکی تھی تو کوری تھی اس بالغ آ من استطاع منکم الباعۃ یمس تہ تہ اندر کیا استطاعت کمچ نکاح کر الباعۃ بن کن لکھت الباعۃ النکاح والتزوج نکاح کرن تو خاندر کرن اچھا بیان من استطاع اچھی شکل لکھن بن کن تکالیف الزواج و معونہ یہ گھ آسن یعنی نکاح مکلف یعنی امس گھ استطاعت مز کیا گئی جسمانی قوت یہ گھ جسمانی طور ٹھیک آسن و معونہ بیس گھن آسن نکاح خطر اخراجات ترا فکر مردس کیا دن مہر یہ امت ارینج کر گو لہٰذا تمہیں مہاراج یہ کہ نکاح کر تیس ون حدیث اندر پیغمبر صلی اللہ علیہ وسلم من استطاع منکم الباعۃ یمس تہ اندر استطاعت استطاعت کس چیز ز کیا آ گئی جسمانی استطاعت تکالیف الزواج و معونہ بیس اخراجات ام نکاح خطر فل یتزوج سو کیا کہ نکاح بیس آو نا لامہ تعلیل یہ لامہ تعلیل کن لام الامر یہ لام الامر فل یتزوج سو کیا کہتے نکاح فانه اغض للبصر ام سے چیز فائدہ گسان حاصل حدیثت مز کس فائدہ آئی یہ گزرانے نمبر اک چشمہ گسان بون کن چشمن گژھِ حفاظت و احسن للفرج اور بیٚیہِ گژھِ شرم گہن حفاظت نکوک فٲیدٕ کیاہ چھُ چشمہٕ گژھن نرم شرم گہن گژھِ حفاظت و من لم یستطع و ییٚمِس نہٕ استطاعت چھِ فعلیہ بالصوم تیٚلہِ کیاہ روزِ روزدر فانه له وجاء وجاء چھُ بۄن کَنۍ لیٚکھِتھ والمراد بالصوم وجاء ای قاطع لشہوت النکاح یہِ پھٹراے اتھ نکاح کِس شہوتس یۄس مردس یا زنہِ چھُنہ اللہ تعالیٰ ہن شہوت کٔرمٕژ پٲدٕ اتھ کُس دی سپیٖڈ بریکر کُس بنہِ اتھ اتھ کُس کرِ کنٹرول روزدٔری گوٚو اگر کانٛہہ آسہِ وُنہِ آسہِ تٔمِس استطاعت کِہیٖنۍ یپٲرۍ چھُنہٕ ہیٚکان یہِ بٔچِتھ کِہیٖنۍ یہِ روزِ روزدر یوٗت کال أمِس نکاحٕچ استطاعت گژھِ تِکیازِ یہِ روزدٔری پھٹراے أمِس شہوت یہِ دیُت وقتی طور اکھ علاج مگر پٔرمِنٹ علاج کیاہ چھُ اتھ نکاح کرُن یہ حدیث آو سمجھ امہِ منٛز کیاہ چھُ اسہِ رِلیٹِڈ پویِنٛٹ نکاح کرُن چھُ جٲیِز نکاح کرُن چھُ مشروٗع دٔلیٖل من استطاع منکم الباعۃ فلیتزوج نعم دوٚیِم حدیث و حدیث المعقل ابن یسار سیدنا معقل بن یسار رضی اللہ تعالیٰ سُنٛد ان رسول اللہ صلی اللہ علیہ وسلم قال کیاہ فرموو تزوج الودود الولود خاندر کٔرِو نکاح کٔرِو الودوٗد محبت کرن واجنٮ۪ن سۭتۍ الولوٗد بچن جنم دِنہٕ واجنٮ۪ن سۭتۍ کیاہ کٔرٕکھ ترغیب تِمن سۭتۍ کٔرِو نکاح یِم زنہِ محبت کرن واجنہِ آسن یِم زنہِ بچہِ جنن واجنہِ آسن فانی مقاصر بکم الامم تِکیازِ قیامتس منٛز کرٕ بہٕ فخر پنٕنِس اُمت کِس کثرتس پٮ۪ٹھ ییٚلہِ زیادٕ بچہِ یِن یہِ اُمت گژھِ زیادٕ بٔڑ
گو قیامت کے دور دبو امت محمد صلی اللہ علیہ وسلم چھ ییسا گو ات پر گچھ الحمد للہ اسہ فخر کہ یہ امت چھ ییسا بڑ گو اتن تہ کورک نکو مقصد بیان کہ نکو مقصد اکھ چھ بچن جنم دین بچ یعنی یس فصل چھ میلا اللہ تعالیٰ سن طرف اچھا امہ مز کیا چھ ریلیٹڈ پوائنٹ تزوجو خاندر کرو نکاح کرو وقد اجمع المسلمون على مشروعية النكاح اور تمام مسلمان ہند اجماع چھو تمام مجتہدین چار پڑا متفق کہ نکاح ہسا چھو مشروع نکاح چھو جو کلیر جتا میں آواز سامجھ سو رہے المسألة الثانية دیکھا جی اسی کتاب چھنا یا چالام دل آخ فائدہ یہ چھوٹ چھو مختصر مختصر سچن زیادہ وضاحت مختصر مختصر تیسا تا زور اچھی تیسا میلتا ہے الحمدللہ الحکمہ تو فی مشروعیت نکاح ربن کیا چھو نکاح تھومت جائز کہاں زن پرسی نکاح کیا چھو حکمت پہت کین نکاح چھو حکمت کیا چھو تی بار ہوئیس لقد شرع اللہ سبحانہ و تعالی النکاح لحکم سامیت یمکن اجمالها فی العادی اللہ تعالی چھو نکاح سندر بلد حکمت تھومت لحکم سامیت یعنی بلد حکمت چھن تھومت يمكن إجمالها في الآية أشكروا أمك مختصر بيان تفصيل إجمال مختصرا كارو بيان يتبرين نبرا إفاق الفروج إفاق الفروج شرم غان تمبان تمبان كي شفاظت أفاق كم شيء سانا باق آسنس إفاق كي أقول تأمك جمع تاكي شرم غان كي شفاظت إذ خلق الله تعالى هذا الإنسان الله تعالى شيء إنسان بوده كرمت وغرض في قيانة الغزيرة الجنسية مگر انشاء ربن امس اندر تموت جنسي خواهش الله تعالى يلي انسان بانو امس انسان اسمه تموت چاہے مرد چاہے زن چاہے امس مطمئن شهوت فشرع الله الزواج یہ شهوت کی پڑھ کر پور انسان نکاح کر وہ یلی نکاح سے تی شهوت پور گئے سے تیل چو نکاح مشروع یہ ہو چاہت حکمت لإشباع هذه الرغبة تاکہ پننی رغبت پننی شهوت کری پور ولی عدم ابسا العبس فیها کیازی ات اندر چھن کا مذاق ہے نکاح مشو مذاق نکاح من چھ کھیل تماش گو لہذا اللہ تعالی تھو یہ بڑ حکمت بلند حکمت یت اندر نکاح اندر نکاح کیا چھ کرن ربن یہ شہوت پر چھ کرمز ات شہوت چھ فطری طریقہ پور کرن سو نکاح نمبر ز حصول السکن والانس والانس بین زوجین وحصول الراحة والاستقرار نمبرك سكون حاصل كرم والأنس محبت بود غسون بين الزوجين ميا بي بي درميان وحصول الراحة بي راحة تغزيري بان والاستقرار اور قرار جاي بان گو گرنوك مقصد چو كي شرم گهن كي شفاظت غسين كي شهوات چو ربن کرم فطري طور بود اچو بنيادي تو فطري علاج نکا نمبر ز امی نکاح سۭتۍ چھُ اکھ أقل نِش سکوٗن گژھان حٲصِل اکھ أقل سۭتۍ محبت گژھان اکھ أقل نِش راحت گژھان حٲصِل اکھ أقل نِش قرار یِوان قال تعالیٰ یہِ پٲٹھۍ رۄب کران بیان ومن آیاتِ رۄب سٕنٛدیو نِشٲنیو اندر چھُ ان خلق لکم من انفسکم ازواجا تٔمۍ کوٚر تۄہہِ اندر تُہُنٛد جوڑ مردس منٛزٕے کٔڑٕن زٔنۍ لتسکنوا الیہا تاکہِ تُہۍ کٔرِو امی نِش سکوٗن حٲصِل وجعل بينكم مودة ورحمة بيت رواش تهي درميان مودة محبت رحمة چنا او تام شسا اي نبي ز مگر يلي نكو كيز بندن اسمت بندت چي يوان يم چه اقه كيز قطر كوشير پڑوان نش نامت ماز بنا الله تعالى تراما يمن من مودة محبت رحمة تراوان ترهيم حكمت كاشي نكاس اندر حفظ الانصاب والترابط الكرابة والارحام بعدها بباجن ام چه چه نصبن ميالا حفاظت بچ یی منسوب کرنے مالس کن بچ یی منسوب کرنے ماج کن ہے یہ گو پھلن سن سن آ ڈاٹر آ یہ کم سی گھس یہ گھس نکھ ستھ یہ گھس نکاح ستھ حفظ الانصاب بی و ترابط القرابہ بیچ ام سن رشتہ داری ہند ربط گھسان ول ارحام یا خونی رشتن ہند بعض حبی بل اخ اکس ستھ کیاز وچو رشتہ چھ آسان مختلف طریق کیا چھ آسان خونی کہ زاو کہ امس ست چھ خونی رشتہ بیاکھ چھ آسان سسرلی رشتہ أمۍ کوٚر نِکاح کُنہِ جایہِ وۄنۍ بَنے تَتِچ ہَش تَتیُک بَنیو مِثال ہیہرباب ییٚمِس بَنے ییٚتِچ ہَش ہیہرباب وغیرہ بَنیو نہ یہِ بَنیو تِمن زام تُر ہۄ بَنے نَمن نوش گوٚو اَمہِ سۭتۍ گٔے وۄنۍ سُسرٲے دٔے رِشتہٕ کَرو فِکرِ نہ ژوٗرِم
بقاء النسل البشري انت انساني نسل بقاء اگر نه نگاه آسیا مخلوقات یہ لکھت یہ یہ توے پکان یہ دنیا ات من لکھ یوان ات بنیادی سبب سہ نکاح و تقسیر عدد المسلمین اور مسلمان ہند عدد کثرت مسلمان گھن آن تعداد من زیادہ کیا لاغازت الکفار بہم امہ پہ گھر غسہ کھسن گو مسلمان ہز کثرت گھر غسس پہ کر غسس پہ گھن شامل تم گھن شرارت ہت بن ولی نشر دین اللہ اور اللہ تعالیٰ سند دینوں گھن نشر گو مسلمان گھن زیادہ آن لہٰذا پاپلیشن ایکسپلوجن چھ مسلمان پرابلم اور پونچم تو آخری حکمت الحفاظ یا حفاظ الاخلاق انسان بچائی پن اخلاق من حبوط کت مند گرن نشن و تردی فی حاویت زنا جنہچن گاٹھین من جنہچ گاٹھی یم چھنا آسان یمن بدکاری ہندن گاٹھین من بچائی انسان پن پان وسن نشن کیا اگر نہ یہ نکاح کرے امس یپر شہوت امس چھنا یہ کن پہ فلفل کریں یہ کر کم طریقے فلفل تیل بدکاری ہند طریقہ گو لہٰذا فطری علاج چھ نکاح گو اگر نہ یہ نکاح کرے تیل کر غلط طریقے یہ اختیار سہ بدکاری ہند گاٹھی چھ ول علاقات المشبوہ بی کر تم یم شبہ واجنہ علاقات یعنی امس سی گھن پتہ چھنا جیسے اللہ تعالیٰ بچین آز جیسے یہ غلط غلط رشتے رکھتے ہیں بائی فرینڈ گرل فرینڈ یم چیز یہ کیا چھ یہ اصل یہ شہوت شیطان چھ امی طریقہ مزعین یمن کرنے ہے یہ اچھا کھانا پرابلم یہ اصل یہ شہوت یہ ات فرینڈشپ چہ شکل من یہ جائز شریعت من لہٰذا یہ نکاح کر پتہ چھ بائی فرینڈ نہ گرل فرینڈ پتہ چھ ہسبینڈ اینڈ وائف یہ پاٹھ چھ الحمد للہ حکمت نکاح سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک